اچھا ژٕ وَن تہٕ ماز کٔتِم لٲسن چھُے ژےٚ؟ اچھا ژٕ وَن تِم کٔژم لٲسن چھُے ژےٚ؟ ہے ژٕ وَن تہٕ مےٚ کٔتِم سبق پَریکھ ژٕ آز؟ ژٕ وَن تِم کٔتِم سبق پَریکھ ژٕ آز؟ میٲنۍ گۄناہ میٲنۍ گۄناہ؟ ہے ژٕ کٔمۍ سوٗزنَکھ یور پَرنہٕ؟ ژٕ کٔمۍ سوٗزنَکھ یور پَرنہٕ؟ وۄنۍ کِتھ پٲٹھۍ سَمجاوَن یہِ بہٕ؟ وۄنۍ کِتھ پٲٹھۍ سَمجاوَن یہِ بہٕ؟ ہے ژٕ سَمجاوکھا مےٚ؟ ژٕ سَمجاوکھا مےٚ؟ ہے بہٕ چھُس یہِ ماسٹر ژٕ چھُکھ؟ بہٕ چھُس یہِ ماسٹر کِنہٕ ژٕ چھُکھ؟ ہے وُسی یہِ کَلَس؟ ہے وُسی کَلَس؟ اے فار اَلہٕ کُل، اے فار اَلہٕ کُل، بی فار بال، بی فار بال، سی فار کیٹ، سی فار کیٹ، ڈی فار ڈیک، ڈی فار ڈیک، ڈیک کَتیتھ چھُے؟ یہِ کیاہ چھُنہ حظ؟ آ اے فار، اے فار اَلہٕ کُل، اَلہٕ کُل، بی فار، بی فار بِلکُل، بِلکُل، سی فار، سی فار کیاہ وَنیوٕے مےٚ؟ کیاہ وَنیوٕے؟ کوکونیٹ وَنیوٕے نہ مےٚ؟ کوکونیٹ وَنیوٕے مےٚ؟ پَر بیٚیہِ کَرو یاد، کَر یاد، اے فار، کَر یاد، کَر یاد، اے فار خۄدایا ییٚمِس شاگِردَس کَرے تہٕ کَرٕ کیٛاہ بہٕ؟ خۄدایا ییٚمِس شاگِردَس ہے کَرٕ بہٕ تہٕ کَرٕ کیٛاہ؟ اچھا ژٕ وَن تہٕ مےٚ اَکھ کَتھ، اچھا ژٕ وَن تہٕ مےٚ اَکھ، ژےٚ ما چھے کٲڑۍ ڈٔلمٕتۍ؟ ژےٚ ما چھے کٲڑۍ ڈٔلمٕتۍ؟ اَنہٕ اُردو، اَنہٕ اُردو، بٕے اَنا بٕے، بٕے اَنا بٕے، وۄنۍ مے چھُ مانُن، وۄنۍ کیٛاہ کَرٕ بہٕ؟ بَس وۄنۍ مے چھُ مانُن، اَنہٕ اَنہٕ یہِ اُردو برادری چھےٚ نہ حظ، بہٕ دِمے أنِتھ، آ آ آ وۄنۍ پَر وۄنۍ یہِ، پَر وۄنۍ یہِ، پَرناو، پَرناو، الف، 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 ہَتہٕ حظ الف کَتہِ چھُ یہِ؟ اَدٕ کیٛاہ ہَتہٕ یہِ حظ چھُ ٲن، ہَتہٕ گۄکھٕ ٲنَس تَل، یہِ نہ چھُنہٕ ٲن کیٚنٛہہ تہِ، ہَتہٕ حظ مےٚ حظ چھُ ووٚنمُت ماسٹرن یِتھ کٲٹھۍ چھُ ٲن یہِ، ہَتہ یہِ کُس ماسٹر اوسُے ژےٚ یہِ؟ ہَتہٕ حظ یہِ کُس ماسٹر اوسُے ژےٚ؟ مےٚ چھُ ماسٹر ووٚنمُت ٲن، اَمہِ علاوٕ چھُنہٕ مےٚ کیٚنٛہہ پاے، پَرکھٕے نہٕ ژٕ، نہ پَرکھٕے نہٕ بایا ژٕ، نہ پَرکھٕے نہٕ، ہَتہٕ حظ پَرناو، پَرناو، پَر سیوٚد، پَر الف، الف، بیٚیہِ ٲس بۄن کَن اکھ جاے، بیٚیہِ ٲس بۄن کَن اکھ جاے، تہِ ٲس پٮ۪ٹھ کَن ترٛےٚ جاے، زٕ جایہِ، تہِ ٲس پٮ۪ٹھ کَن زٕ جایہِ، الفس نہٕ کِہیٖنۍ، الفس نہٕ کِہیٖنۍ، بیٚیہِ ٲس منٛز کَن اکھ جاے، بۄن کَن اکھ جاے، بیٚیہِ ٲس بۄن کَن اکھ جاے، یُتُے یوت گوٚو یہِ آزُک سبق، اے بی چھُ یا یاد، یُتُے یوت گوٚو یہِ آزُک سبق، اے بی چھُ یا یاد، اے فار اَلہٕ کُل، اے فار اَلہٕ کُل، بی فار بِلکُل، بی فار بِلکُل، سی فار، سی فار کوکونیٹ، کوکونیٹ، ڈی فار، ڈی فار ڈگن باس، ڈگن باس، بس ہا وۄنۍ کَتہِ اَنے سبق؟ یہِ تھٲے زیو پَکا یاد، مےٚ پوٚر حظ پَنُن سبق، اہن حظ آ، کَر وۄنۍ یاد سبق، مےٚ کیٛاہ ووٚنُے؟ اے فار اَلہٕ کُل، بی فار بِلکُل، بِلکُل، سی فار تِلکُل، کوکونیٹ، کوکونیٹ، ڈی فار گَرِ سۄن پَر حظ بیٚیہِ، ژےٚ یہِ وَنیو گَرِ سۄن، گَرِ سۄن حظ، ڈی فار، ڈی فار ڈگن باس، ڈگن باس، ڈگن باس، مےٚ گوٚو حظ یاد، بہٕ یاد، یاد، اِنٹروِو کَرٕ حظ بہٕ پاس، ہے ژٕ کَریکھ اِنٹروِو کیٛاہ گوٚو، ژٕ کَریکھ سورُے کیٛاہ پاس؟ نہ حظ سُہ چھِنہٕ حظ آسان کیٛاہ تھانۍ رِٹن، رِٹن چھِ حظ وَنان تَتھ، مِلٹری، مِلٹری منٛز، مِلٹری، مِلٹری، مِلٹری گژھِ، مِلٹری منٛز گژھِ، ہَتھ حظ رِٹنہٕ کَرٕ ہا بہٕ پاس، ہے ژٕ چھُ مِلٹری منٛز لٔگتھٕے لٔگِتھ، مِلٹری منٛز، بیٚیہِ اَکہِ لَٹہِ، اَکہِ لَٹہِ، اے فار اَلہٕ کُل، اے فار اَلہٕ کُل، بی فار بِلکُل، بی فار بِلکُل، سی فار تِلکُل، سی فار تِلکُل، بیٚیہِ حظ کوکونیٹ، سیف چھُ کۄکَنیٹ، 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 ڈے فار، ڈے فار ڈگن باس، ڈے فار ڈگن باس، بَس حظ، بَس حظ، بَس، یہِ گوٚو، یہِ گوٚو، اِنشاء اللہ یہِ گژھِ، یہِ گژھِ، مگر بیٚیہِ تھٲیزیم اَکھ،